السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ آسہِ یاد کہِ رات کِس پروگرامس منٛز کٔر اَسہِ کتھ کہِ کِتھ کٔنۍ سپٕز مسجد نبوی صلی اللہ علیہ وسلم تعمیٖر تہٕ کِتھ کٔنۍ اوس اتہِ پٮ۪ٹھ دیٖنی تعلیٖم سۭتۍ سۭتۍ باضٲبطہٕ اکھ اسلٲمی نظام تہِ چلاونہٕ یِوان۔ اسہِ ووٚن کہِ مدیٖنس منٛز ٲسۍ مُسلمانن علاوٕ مشرکین تہٕ یہوٗدۍ موجود۔ تہٕ رسول اکرم صلی اللہ علیہ وسلمو کوٚر مُسلمانن پانہٕ وٲنۍ، مُسلمانن تہٕ مشرکینن، مُسلمانن تہٕ یہوٗدٮ۪ن سۭتۍ اکھ عہد پیمان، ییٚمہِ پتہٕ مدینہ منورس منٛز اکھ خۄشگوار ماحول قٲیِم سپُد۔ اکھ آزاد تہٕ خۄد مۄختار حکوٗمت آیہِ بارسس، یتھ منٛز مُسلمانن ہُنٛد کلمہٕ نٲفذ اوس تہٕ ییٚمِچ سربرٲہی ٲسۍ پانہٕ کران محمد عربی صلی اللہ علیہ وسلم۔ تہٕ وۄنۍ برونٛہہ کُن۔ أتھۍ منٛز آیہِ گۄڈٕنِچہِ تہٕ دوٚیمہِ ہجری منٛز کینٛہہ اہم واقعات پیش۔ اتھ منٛز آو قبلہٕ تبدیل کرنُک تہِ حُکم۔ مکہ مکرمہ پٮ۪ٹھ آمٕتۍ مُسلمان ٲسۍ واریاہس کالس بیت المقدسس کُن بُتھ کٔرِتھ نماز پران۔ وۄنۍ آو حُکم کہِ خانہ کعبہ یعنی مسجد حرامس کُن بُتھ کٔرِتھ گژھِ یِنۍ نماز ادا کرنہٕ۔ اَمی ؤریہِ آیہِ ماہِ رمضانٕکۍ روزٕ تہٕ زکوٰۃ دِنٕکۍ احکامات تہِ۔ تہٕ اَمہِ پتہٕ آو عیٖد نماز تہٕ صدقہ فطر دِنُک حُکم تہِ۔ اَمی ؤریہِ آیہِ گۄڈٕنِچہِ پھِرِ عید الفطر تہٕ عید الاضحیٰ پرنہٕ۔ اَمی ؤریہِ کوٚر رسول اکرم صلی اللہ علیہ وسلمو پننہِ صاحبزادی حضرت فاطمہ رضی اللہ تعالیٰ عنہا سُنٛد نکاح حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ تہٕ ساروی کھۄتہٕ بوٚڑ یہِ کہِ اَمی ؤریہِ آو مُسلمانن پننہِ حفاظتہٕ خٲطرٕ جہادُک حُکم تہِ دِنہٕ۔ مکہ معظمس منٛز اوس صرف تبلیغُک حُکم، مگر وۄنۍ آو پننہِ حفاظتہٕ خٲطرٕ تلوار تُلنُک حُکم تہِ دِنہٕ۔ تہٕ اَمہِ پتہٕ گٔے سرین تہٕ غزوَن ہُنٛد آغاز۔ یِمن جنگن منٛز رسول اکرم صلی اللہ علیہ وسلمو کانٛہہ صحابی سوٗز امیر لشکر بنٲوِتھ، تتھ چھِ سریہِ ونان۔ تہٕ یِمن جنگن منٛز رسول اکرم صلی اللہ علیہ وسلم پانہٕ امیر لشکر بنے، تِمن چھِ غزوہ ونان۔ اتھ دوران گٔے واریاہ جنگ، واریاہ غزوہ، مگر یِمن منٛز چھُ مشہوٗر غزوہ بدر، یا ؤنۍتوس عام لفظن منٛز جنگ بدر۔ رسول اکرم صلی اللہ علیہ وسلم یِمن دۄہن مکہ پٮ۪ٹھٕ مدینہ کُن ہجرت کٔرِتھ آیہِ، تِمن دۄہن اوس مدینس منٛز اکھ سٮ۪ٹھاہ امیر تہٕ دولت مند شخص، ناو اوسُس عبداللہ بن اُبیہ۔ ہجرت برونٛہہ اوس انصارن منٛز أمۍ سُنٛد زبردست اثر رسوخ، تہٕ انصار ٲسۍ أمِس پنُن سردار بناون وٲلۍ۔ حتیٰ کہِ أہنٛزِ تاج پوشی خٲطرٕ اوسُکھ اکھ تاج تہِ بنوونومُت۔ تہٕ أتھۍ دوران آیہِ رسول اکرم صلی اللہ علیہ وسلم ہجرت کٔرِتھ مکہ پٮ۪ٹھٕ مدینہ۔ تہٕ انصارو کوٚر رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ بیعت۔ امہِ سۭتۍ گٔے عبداللہ بن اُبیہ سُنٛد سردار بننٕکۍ سٲری خواب چکناچور، تہٕ اس لیے گوٚنٛڈ تٔمۍ نبی اکرم صلی اللہ علیہ وسلم سٕنٛزِ مخالفت کرنہٕ خٲطرٕ پنُن کمر۔ ہۄپٲرۍ سوٗز مکہ کیو مشرکو عبداللہ بن اُبیس اکھ دھمکی بٔرِتھ چِٹھۍ۔ اتھ چِٹھِ منٛز اوس مکہ کیو مشرکو صاف صاف لیوٗکھمُت کہِ تۄہہِ چھَو رسول اکرم صلی اللہ علیہ وسلمس تہٕ تٕہنٛدٮ۪ن سٲتھین پناہ دِژمٕژ۔ اس لیے یا کٔرِو تُہۍ تٔمِس سۭتۍ پانہٕ لڑٲے تہٕ اتہِ ژھُنِن سُہ کٔڑِتھ، نتہٕ کرو أسۍ تۄہہِ پٮ۪ٹھ حملہٕ تہٕ تُہۍ سٲری ژھُنو قتل کٔرِتھ۔ ییٚلہِ یہِ چِٹھۍ عبداللہ بن اُبیہ تہٕ تٕہنٛدیو ساتھیو پٔر، تِم گٔے رسول اکرم صلی اللہ علیہ وسلمن خلاف جنگ کرنہٕ خٲطرٕ کھڑا۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلمن امہِ واقعہٕچ پتہ لٔج، تِمو نیوٗ عبداللہ بن اُبیہس نِش تشریف تہٕ فرمووُکھ، مےٚ چھےٚ پتہ، قریشن ہٕنٛز دھمکی ہُنٛد چھُ تۄہہِ پٮ۪ٹھ واریاہ اثر گوٚمُت۔ تُہۍ یوٗتاہ نۄقصان پانس واتنٲوِو، تمہِ کھۄتہٕ کم نۄقصان واتناون تۄہہِ قریش، تِکیازِ تُہۍ چھِو پننٮ۪ن لُکن، پننٮ۪ن باین خلاف پانہٕ لڑُن یژھان۔ یہِ کتھ بوٗزِتھ درٛایہِ لوٗکھ واپس تہٕ عبداللہ بن اُبیَن ٹول جنگ کرنُک فٲصلہٕ کینٛژس کالس، تِکیازِ تٔمۍ سٕنٛدۍ سٲتھی ٲسۍ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛزِ کتھِ سۭتۍ ہنا کمزور گٔمٕتۍ تہٕ تِمن ٲس وۄنۍ کتھ سمجھ آمٕژ۔ مگر أنٛدٕرۍ أنٛدٕرۍ اوس یہِ قریشن سۭتۍ برابر رٔلِتھ۔ وارٕ وارٕ رلٲے أمۍ یہوٗدۍ تہِ پانس سۭتۍ، تاکہِ وقتس یی یِمن مدد ہٮ۪نہٕ۔ مکہ معظمہ پٮ۪ٹھ مدینہ مسلمانن ہٕنٛز ہجرت تہٕ تِہنٛز کامیٲبی ٲس مکہ کٮ۪ن مشرکن سخ ناگوار گژھان۔ یہِ سورُے معاملہٕ اوس یِمن برداشت نٮ۪بر، تہٕ اس لیے ٲسۍ وِزِ وِزِ مدینہ منورہس پٮ۪ٹھ حملہٕ کرنُک موقعہٕ ژھانڈان۔ رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد بڑوُن اقتدار تہٕ اسلامٕچ اشاعت وٕچھِتھ ٲسۍ مکس منٛز ابو جہل تہٕ ابو سفیان سٮ۪ٹھاہ پریشان تہٕ بے چین، تہٕ یِہوٚے حال اوس مدینس منٛز عبداللہ بن اُبیہ سُنٛد تہِ۔ تٔمۍ دیُت قریشن یہِ بھروسہٕ کہِ اگر تُہۍ مدینس پٮ۪ٹھ حملہٕ کٔرِو، یہوٗدۍ دِن تۄہہِ ساتھ۔ مسلمانن تہِ اوس وِزِ وِزِ پانس أنٛدۍ پٔکۍ خطرٕ باسان، اس لیے ٲسۍ تِم رٲتۍ راتس ہُشار روٗزِتھ مدینہ پاکس پہرٕ دِوان۔ ہۄپٲرۍ کٔر قریشو مدینہ تباہ کرنٕچ تیٲری شروٗع، تہٕ امہِ خٲطرٕ رلٲے تِمو واریاہ قبیلہٕ تہِ پانس سۭتۍ۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمن اتھ متعلق پتہ لٔج، تِمو کرِ زٕ تدابیر اختیار۔ گۄڈنِچ یہِ کہِ قریشن سۭتۍ یی پرٛٮ۪تھ کانٛہہ تجارت بند کرنہٕ، تاکہِ تِم کرن حملہٕ کرُن ترک۔ دوٚیِم یہِ کہِ مدینس أنٛدۍ پٔکۍ قبیلن سۭتۍ یی امن و امانُک معاہدٕ کرنہٕ، تاکہِ اگر قریش حملہٕ کرن تہِ، یِم لوٗکھ وۄتھن نہٕ مسلمانن خلاف۔ چونکہ اللہ تعالیٰ سٕنٛدِ طرفہٕ اوس گۄڈے مسلمانن پننہِ حفاظت کرنُک تہٕ جہاد کرنُک حکم آمُت، اس لیے گٔے وۄنۍ وقتہٕ وقتہٕ سریہِ تہٕ غزوٕ شروٗع۔ اتھ سلسلس منٛز یُس رسول اکرم صلی اللہ علیہ وسلمو گۄڈنیُک سریہِ سوٗز، تتھ چھِ سریہ سیف البحر ونان۔ امہِ سریِچ قیادت ٲسۍ سیدنا حمزہ رضی اللہ تعالیٰ عنہ کران۔ تِمن ماتحت ٲسۍ تقریباً 30 مہاجرین، یِم شامہٕ پٮ۪ٹھ قریشن ہٕنٛدِ اکہِ قٲفلُک پتہ لگاونہٕ خٲطرٕ درامٕتۍ ٲسۍ۔ اتھ قٲفلس منٛز ٲسۍ تقریباً 300 نفر، یِمن منٛز ابو جہل تہِ شٲمِل اوس۔ وتہِ گوٚو أکِس جایہِ مسلمانن اتھ قٲفلس سۭتۍ آمنہٕ سامنہٕ، تہٕ دۄشوے فریق سپٕدۍ جنگ کرنہٕ خٲطرٕ بالکل تیار۔ مگر جہنہ قبیلُک سردار آو منٛزس، تہٕ دۄشوے قبیلہٕ درایہِ جنگہٕ ورٲیی واپس۔ یہِ اوس اسلٲمی تٲریخُک گۄڈنیُک سریہِ تہٕ گۄڈنیُک فوجی عمل۔ امہِ پتہٕ روٗدۍ وِزِ وِزِ سریہِ گژھان۔ اتھ دوران آو سیدنا عبیدہ بن حارث رضی اللہ تعالیٰ عنہ 60 مہاجرینن سۭتۍ بطنِ رابغہ چہِ وادی منٛز سوزنہٕ، ییٚتہِ تٔمِس ابو سفیانس سۭتۍ سامنہٕ گوٚو، ییٚمِس تقریباً 200 نفر پانس سۭتۍ ٲسۍ۔ دۄشوَیو طرفو چلے تیٖر، مگر جنگ سپدیو نہٕ۔ امہِ پتہٕ آو بیٚیِس موقعس پٮ۪ٹھ سیدنا سعد بن وقاص رضی اللہ تعالیٰ عنہ حراد کُن روانہٕ کرنہٕ، مگر کانٛہہ تہِ پیوٚو نہٕ بُتھِ۔ تہٕ کینٛہہ کٲلۍ پتہٕ درٛایہِ تقریباً 70 مہاجرینن سۭتۍ پانہٕ رسول اکرم صلی اللہ علیہ وسلم تہٕ نیوٗکھ ابوا تشریف۔ امہِ مُہِمہِ ہُنٛد مقصد اوس قریشُک اکھ بوٚڑ بارٕ قٲفلہٕ رُکاوُن، مگر کانٛہہ تہِ پیوٚو نہٕ بُتھِ۔ یہِ ٲس گۄڈنِچ مُہِم یتھ منٛز رسول اکرم صلی اللہ علیہ وسلم پانہٕ ٲسۍ درٛامٕتۍ۔ امہِ پتہٕ درٛایہِ رسول اکرم صلی اللہ علیہ وسلم بیٚیہِ أکِس قٲفلس وتھ رُکاونہٕ خٲطرٕ، مگر ییٖتِس کالس رسول اکرم صلی اللہ علیہ وسلمن یِم بُتھِ پیٚیہِ ہن، سُہ قٲفلہٕ اوس واپس پھیوٗرمُت۔ أتھۍ دوران سوٗز رسول اکرم صلی اللہ علیہ وسلمو سیدنا عبداللہ بن جحش رضی اللہ تعالیٰ عنہ 12 مہاجرینن سۭتۍ مکہ تہٕ طائفس درمیان نخلہ کُن۔ مقصد اوس اتہِ موجود اکہِ قٲفلٕچ خبر انٕنۍ، مگر یِمو کوٚر قٲفلس پٮ۪ٹھ حملہٕ تہٕ عمرو بن حضرمی کوٚرُکھ قتل تہٕ کینٛہہ لُکھ کٔرِکھ قٲد تہِ۔ یہِ بوٗزِتھ گٔیہِ رسول اکرم صلی اللہ علیہ وسلم سخ ناراض تہٕ سٲری قٲدۍ آیہِ یلہٕ ترٛاونہٕ۔ یِم آسہٕ تِم جنگی حرکت یِم مُسلمان مدینہٕ تہٕ پننہِ حفاظت کرنہٕ خٲطرٕ کران ٲسۍ۔ سۭتی اوس یہِ تہِ قریشن تام اکھ پیغام واتناوُن کہِ اگر تِم پننہِ شرٕ نِش باز آیہِ نہٕ، تمیُک انجام تہِ آسہِ سٮ۪ٹھاہ خراب۔ مگر قریشن اوس تکبرن نال وولمُت تہٕ تمیُک سزا تُل تِمو بدر کِس مٲدانس منٛز تہٕ تمیُک جزا بہرحال اوس نۄقصان۔ 2 ہجری، 17مہِ ماہ رمضان سپُد غزوہ بدر۔ یہِ اوس قریشن تہٕ مُسلمانن پانہٕ وٲنۍ گۄڈنیُک فٲصلہٕ کُن جنگ۔ امہِ جنگُک سبب اوس یہِ کہِ رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ قٲفلہٕ خٲطرٕ ذوالعشیرہ تام گٔمٕتۍ ٲسۍ تہٕ یہِ قٲفلہٕ اوس مُلکہِ شام ژوٚلمُت۔ رسول اکرم صلی اللہ علیہ وسلمن ٲس امِچ پتہ لگاونہٕ تہٕ اتھ قٲفلس پٮ۪ٹھ نظر تھاونہٕ خٲطرٕ باضٲبطہٕ نفر تہِ تعینات کٔرمٕتۍ۔ تہٕ یُتھُے یہِ قٲفلہٕ مُلکہِ شام پٮ۪ٹھ واپس درٛاو، یِمو دِژ رسول اکرم صلی اللہ علیہ وسلمس امِچ خبر، تہٕ رسول اکرم تہٕ باقٕے مُسلمان سپدے بہ ساز و سامان تیار۔ یہِ قٲفلہٕ اوس نہٕ معموٗلی قٲفلہٕ کانٛہہ، یہِ قٲفلہٕ اوس واریاہ بوٚڑ قٲفلہٕ۔ اتھ منٛز ٲسۍ اہلِ مکہٕچ بٔڑ دولت، تقریباً 1000 اوٗنٹ، یِمن پٮ۪ٹھ پونٛسہٕ، سۄن تہٕ باقٕے مال و اسباب اوس۔ تہٕ امہِ قٲفلٕچ حفاظت کرنہٕ خٲطرٕ ٲسۍ 40 نفر، تہٕ امہِ قٲفلٕچ قیادت اوس ابو سفیان کران۔ ابو سفیان، یُس سٮ۪ٹھاہ چالاک تہٕ شٲطِر نفر اوس۔ یہِ اوس وتہِ پکوٕنٮ۪ن نِش برابر پتہ تہٕ معلوٗم کران مُسلمانن ہٕنٛز پرٛٮ۪تھ کانٛہہ حرکت۔ وُنہِ اوس سُہ بدرٕ نِش واریاہ دوٗر تہٕ تٔمِس لٔج مُسلمانن ہٕنٛزِ نیرنٕچ پتہ۔ اس لیے بدلٲو تٔمۍ قٲفلٕچ وتھ تہٕ سُہ درٛاو سمندر بٔٹھۍ کِنۍ۔ ہۄپٲرۍ ٲسۍ مُسلمان پوٗرٕ تیٲری کٔرِتھ بدر کُن پکان۔ تہٕ یپٲرۍ سوٗز ابو سفیانن مکہٕ کٮ۪ن قریشن ناد۔ قریشو ییٚلہِ یہِ سورُے واقعہ بوٗز، تِم گٔے تیار تہٕ درٛایہِ تِم تہِ بدر کُن۔ مگر منٛزٕے مِلیو تِمن ابو سفیان سُنٛد بیٛاکھ اکھ پیغام، یتھ منٛز تٔمۍ پننہِ بچنُک تہٕ پننہِ ژلنُک ذِکر اوس کوٚرمُت۔ سۭتی اوسُن قریشن یہِ تہِ ووٚنمُت کہِ تُہۍ پھِرِو امہِ پتے واپس۔ پیغام بوٗزِتھ گٔے سٲری مکہ واپس پھیرنہٕ خٲطرٕ تیار، مگر ابو جہلس اوس تکبرن تہٕ جہالتن نال وولمُت، اس لیے کوٚر تٔمۍ واپس پھیرنہٕ نِش صاف انکار۔ وٕنکیٚس دِیِو اجازت، فی امان اللہ۔ تُہۍ سٲری تھٲیزیو پنُن خیال، اسہِ سارنٕے تھٲیزیو دُعایہِ خٲرن منٛز یاد تہٕ شٲمِل۔ بوزان روٗزِو پیام رمضان۔ سہولیت کشمیر والنٹری ٹرسٹ ادارہ وادی کشمیر کے عوام سے گزارش کرتا ہے کہ اپنے صدقات، زکوٰۃ ادارے کے دیے گئے اکاؤنٹ نمبر میں جمع کریں۔ مزید تفصیلات کے لیے رابطہ کریں 700697584۔